آرے یا رسول عربی۔ بوز میٲنی نالہٕ زٲری، حال مے چھی عیان۔ بوز میٲنی نالہٕ زٲری، حال مے چھی عیان۔ مہ تھاو تہٕ کھار کارے یا رسول عربی۔ مہ تھاو تہٕ کھار کارے یا رسول عربی۔ ہاے کوٚت گوٚو آوارے یا رسول عربی۔ لال ارگہٕ نِس دگٲیی دلبرن کٔرٕم سٮ۪ٹھاہ۔ لال ارگہٕ نِس دگٲیی دلبرن کٔرٕم سٮ۪ٹھاہ۔ صفٲیی آسمانے یا رسول عربی۔ صفٲیی آسمانے یا رسول عربی۔ ہاے کوٚت گوٚو آوارے یا رسول عربی۔ جزاک اللہ، جزاک اللہ، جزاک اللہ تۄہہِ دۄشوٕنی گلوکارن ہُنٛد شُکریہ زِ یِژھ بابرکت شروٗعات کٔرٕو تۄہہِ پروگرامس۔ اتھ آلوس چھُ سُہ اکھ تٲثیٖر یُس نہ صرف کنن خۄش چھُ گژھان، بلکہِ منس منٛز تہِ چھِ تِمن احساسن تہٕ جذبن ہٕنٛز تِم تارٕ تِمن زیٖر لگان۔ خٲر، تۄہہِ سۭتۍ کتھ باتھِ ہُنٛد سلسلہٕ کرو أسۍ شروٗع، مگر اَسہِ چھُ اَکہِ لۄکٹہِ وقفہٕ باپتھ رُکُن۔ ناظرین، دل تو نہیں کرتا کہ وقفے پہ چلے جائیں، لیکن ہم پر کچھ ذمہ داریاں عائد ہیں اور یہ فرائض ہمیں انجام دینے ہی دینے ہیں۔ ایک چھوٹے سے وقفے کے لیے رکتے ہیں، اس کے بعد جلد حاضر ہوتے ہیں اور اپنے مہمانوں سے ملاقات کریں گے۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ Jammu کشمیر کا ہر دل عزیز۔ جی، خیر مقدم و استقبال آپ کا پروگرام گڈ مارننگ J&K میں۔ آج ہم بات کر رہے ہیں دو ہونہار سنگرز سے، شفاعت سودنری صاحب اور زبیر احمد ڈار صاحب ہماری مجلس میں، ہماری بزم میں تشریف فرما ہیں۔ سازن تہِ چھِ تارٕ چٲرِتھ، انشاءاللہ واتناوو تۄہہِ تام بیٚیہِ کینٛہہ بٲتھ، مگر تَمہِ برونٛہہ یژھو زانُن، شفاعت صٲب، گۄڈٕ تۄہہِ نِش زِ تُہُنٛد تعلق کَتھ علاقَس سۭتۍ چھُ تہٕ اَتھ موسیٖقی کُن یہِ لۄے کھۄے کِتھ کٔنۍ سَپُد؟ بہٕ چھُس روزان ڈسٹرکٹ بانڈی پورہ، سودنارِ چھُس بہٕ روزان۔ مےٚ گٔے اَتھ سۭتۍ 12، 13 ؤری گٔے مےٚ اَتھ سۭتۍ کران۔ 12، 13 ؤری؟ آ، 13۔ آغاز کَتھ ایجہِ منٛز کوٚروٕ تۄہہِ؟ تَمہِ ساتہٕ اوسُس بہٕ واریاہ لۄکُٹ۔ بہٕ اوسُس تَمہِ ساتہٕ 12، 13 وُہُر اوسُس بہٕ تَمہِ ساتہٕ۔ اچھا، اچھا۔ مےٚ اوس مام کران اَتھ سۭتۍ، سُہ اوس اَتھ سۭتۍ زان تھاوان۔ اہن حظ۔ أمۍ سُنٛد ناو بِلال احمد سودنیرِ چھُ۔ اَسہِ اوس گَرَس منٛز اَمہِ قٕسمُک ماحول۔ مےٚ اوس فادر تہِ اَتھ سۭتۍ کران، سُہ تہِ اوس اَمیُک شوق تھاوان۔ تَمہِ پَتہٕ گوٚو مےٚ تہِ اَمیُک شوق۔ مےٚ ووٚن أمِس مامَس، دوٚپمَس، بہٕ تہِ کَرٕ ہا اَتھ سۭتۍ۔ تہٕ تَمہِ پَتہٕ دوٚپ تٔمۍ، دوٚپُن، "وَلہٕ یہِ ژٕ یَتھ منٛز، پَرواے چھُنہٕ کینٛہہ، بہٕ ہیٚچھناوَتھ ژٕ۔" تَمہِ پَتہٕ اوس مےٚ سُہ برونٛہہ کَنہِ رَٹان، اوس مےٚ باجہِ تھاوان برونٛہہ کَنہِ، اوسُس بہٕ اَتھ سۭتۍ تھوڑا تھوڑا زان کران۔ تَمہِ پَتہٕ روٗدُس بہٕ أکِس دۄن ؤرِیَن گَرِ۔ تَمہِ پَتہٕ گوٚوُس بہٕ اسلام آباد، تَتہِ روٗد مےٚ اُستاد ظہوٗر جان، سُہ اوس ڈانسَر، ڈانس ہیوٚچھ مےٚ تَتی۔ تَمہِ پَتہٕ آس بہٕ تورٕ واپَس تہٕ کوٚر مےٚ، أسۍ ٲسۍ پَتہٕ پروگرامَن پٮ۪ٹھ گژھان، خانٛدرَن پٮ۪ٹھ ٲسۍ أسۍ گژھان۔ اہن حظ۔ تہٕ ییٖتِس کالَس بہٕ اِنشاء اللہ یَتھ مُقامَس ووتُس۔ ماشاء اللہ۔ کل تۄہہِ بیٚیہِ یہِ باجہِ وغیرہ، اَمہِ موسیٖقی ہِنٛدۍ یِم بیسِکس چھِ، تِم ہیٚچھِو۔ خٲر۔